السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز کرو أسۍ سوال جواب کلاس 8تھُک، یُس چیپٹر نمبر 2 چھُ، یتھ ناو چھُ ددرٲنۍ۔ اَمِکۍ کرو أسۍ سوال جواب۔ تہٕ ییٚمہِ سبقُک یُس گۄڈٕنیُک سوال چھُ، سُہ چھُ، رازٕ کھیٖم گُپتس کُس بوٚڑ اوب اوس؟ تہٕ اَمیُک جواب چھُ اَسہِ بۄنہٕ کَنہِ لیوٚکھمُت، تُہۍ دِیِو نظر۔ اَمیُک جواب چھُ، رازٕ کھیٖم گُپتس اوس بوٚڑ عٲب یہِ زِ سُہ اوس کنہِ لوٚڑ، یعنی سُہ اوس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کتھ بوزان تہٕ کتھن واش کڑنے اوس تِمن پٮ۪ٹھ عمل کران۔ تہٕ یِتھے کٔنۍ سوال نمبر یُس 2 چھُ، سُہ چھُ، رازٕ کھیٖم گُپت کَمہِ بٮ۪مارِ سۭتۍ موٗد؟ تہٕ اَمیُک جواب چھُ، رازٕ کھیٖم گُپت موٗد ہۄلہٕ ۂجہِ بٮ۪مارِ سۭتۍ۔ تہٕ یِتھے کٔنۍ سوال نمبر 3 چھُ، دٮ۪درانہِ کیٛازِ پیوٚو حکوٗمتُک کٲم کار پانہٕ چلاوُن؟ اَمیُک جواب چھُ، کھیٖم گُپت سٕنٛدِ مرنہٕ پتہٕ اوس تسُنٛد نیٚچُو ابھینو گُپت نابالغ، ییٚمہِ کِنۍ سُہ حکوٗمت ہیٚکہِ ہے نہٕ چلٲوِتھ۔ اَمہِ موٗجوٗب پیوٚو دٮ۪درانہِ حکوٗمتُک کٲم کار پانہٕ چلاوُن۔ تہٕ أتھی سۭتۍ مۄکلے یِم ترٛےٚ سوال۔ وۄنۍ چھُ سوال نمبر 4، سُہ چھُ، دٮ۪درانہِ کیٛاہ کوٚر حکوٗمت بچاونہٕ باپتھ؟ تہٕ اَمیُک جواب چھُ، حکوٗمت بچاونہٕ باپتھ پیوٚو دٮ۪درانہِ سٮ۪ٹھاہ محنت کرٕنۍ۔ تٔمۍ بیٚہنوو نابالغ ابھینو تختس تہٕ پانہٕ لٔج حکوٗمتُک کٲم کار چلاونہِ۔ یِتھے سۭتۍ سوال نمبر 5 چھُ، ٲخری ؤرۍیَن منٛز کم رٕژ کامہِ کرِ دٮ۪درانہِ؟ تہٕ اَمیُک جواب چھُ، ٲخری ؤرۍیَن منٛز ترٛٲو دٮ۪درانہِ سنگ دِلی تہٕ لٔج مذہبی کامہِ کرنہِ۔ تٔمۍ بنٲے واریاہ مندر، شہر تہٕ گام کٔرِن آباد، مُسافِرن ہٕنٛدِ خٲطرٕ کٔرِن سرایہِ تعمیٖر تہٕ لوٗکن ہٕنٛز بجٲیی خٲطرٕ کٔرِن واریاہ کامہِ۔ تہٕ أتھی سۭتۍ مۄکلے یِم پانٛژھ سوال۔ وۄنۍ چھُ شیٚیِم سوال۔ تہٕ شیٚیِم سوال چھُ، دٮ۪درانہِ کُس تہٕ کِتھ کٔنۍ ژور پنُن ولی عہد؟ تہٕ اَمیُک جواب چھُ، دٮ۪درانہِ ژور سنگرام راجہِ پنُن ولی عہد۔ اَکہِ دۄہ أنۍ تٔمۍ پنٕنۍ سٲری بابتھٕر پانس برونٛٹھ کُن تہٕ تِمن برونٛٹھ کنہِ دِتِن واریاہ ژوٗنٛٹھۍ دٲرِتھ۔ سٲری شُرۍ لٔگۍ ژوٚبنہِ، مگر سنگرام راجن سوٚمبرٲے سٲری ژوٗنٛٹھۍ پانس نِشہِ۔ دٮ۪درانہِ پرٛژھُس أمِس زِ ژےٚ کِتھ کٔنۍ سوٚمبرٲوِتھ سٲری ژوٗنٛٹھۍ پانس نِشہِ؟ أمۍ دیُت جواب، باقی شُرٮ۪ن ہٕنٛدۍ ژوٚونہٕ کِنۍ۔ یہِ جواب بوٗزِتھ گٔے دٮ۪درٲنۍ سٮ۪ٹھاہ خۄش تہٕ بنووُن سنگرام پنُن ولی عہد۔ تہٕ أتھی سۭتۍ مۄکلے یِم گۄڈٕنِکۍ شےٚ سوال۔ سوال نمبر 3 چھُ، تِتھۍ جملہٕ بنٲیِو یِمن منٛز بۄنہٕ کنہِ درجہِ محاورٕ ورتاونہٕ آسن آمٕتۍ۔ محاورن لیکھِو معنی تہِ۔ یِم چھِ کینٛہہ محاورٕ تہٕ بیٚیہِ چھِ لیکھٕنۍ اَمِکۍ معنی۔ تہٕ اَمیُک جواب چھُ اَسہِ بۄنہٕ کنہِ لیوٚکھمُت۔ ییٚتنَس لیکھِو تُہۍ گۄڈٕ محاورٕ تہٕ پَتہٕ لیکھِو یِتھَے کٔنۍ معنی اَمیُک، پَتہٕ لیکھِو جملہٕ۔ یُس تۄہہِ گۄڈٕنیُک محاورٕ اور چھُ دیُت، سُہ چھُ، یُس تۄہہِ گۄڈٕنیُک محاورٕ اور چھُ دیُت، سُہ چھُ لور آسُن۔ لور آسُن معنی چھُ لایقٕے آسٕنۍ۔ تہٕ اَمیُک جملہٕ چھُ اَسہِ بنوومُت، قٲبِل شُر چھُ پرٛٮ۪تھ وِزِ کِتابن لٲرۍ آسان۔ یِتھَے کٔنۍ دوٚیِم محاورٕ، سۄنہٕ ساو کَرُن، اَمیُک مطلب گوٚو، اَمیُک معنی چھُ مالا مال کَرُن۔ تہٕ یَپٲرۍ چھُ جملہٕ اَکھ بنوومُت، قٲبِل تہٕ محنتی شُرۍ چھِ پرٛٮ۪تھ ساتہٕ ینامو سۭتۍ مالا مال کرنہٕ یِوان۔ تہٕ یِتھَے کٔنۍ وٕچھِو تُہۍ، تِکیٛازِ ویٖڈیو چھُ بوٚڑ گژھان، تُہۍ وٕچھِو یِتھَے کٔنۍ لیکھزیو پَتہٕ کاپی پٮ۪ٹھ یہِ سٲلِم باقی ہان۔ تہٕ وۄنۍ پَرو أسۍ بیٛاکھ سوال۔ یَپٲرۍ تہِ دِیِو تُہۍ نظر، یِم چھِ کینٛہہ محاورٕ یِمَن اَسہِ یَپٲرۍ پَتہٕ معنی چھِ لیکھمٕتۍ تہٕ یورٕ چھِ پَتہٕ جملہٕ لیکھمٕتۍ۔ تہٕ تُہۍ لیکھزیو یِتھَے کٔنۍ سیم ٹُو سیم۔ تہٕ وۄنۍ پَرو أسۍ بیٛاکھ سوال۔ تہٕ سوال نمبر 4 چھُ، خٲلی جایہِ پٔرِو بۄنہٕ کنہِ دِنہٕ آمتیو شخص اِشارٕ ناوتیو سۭتۍ۔ تہٕ ییٚتنَس چھِ سوال نمبر 4 چھِ، خٲلی جایہِ پٔرِو بۄنہٕ کَنہِ دِنہٕ آمتیو شخص اِشارٕ ناوتیو سۭتۍ۔ تہٕ مثال کے طور پر، بہٕ آس، أسۍ آے، ژٕ آوُکھ، تُہۍ آوُ، سُہ آو، یَتھِ ہُم آے، یِتھَے کٔنۍ آو، تِم آے۔ یِتھَے کٔنۍ مےٚ کھیوٚو بَتہٕ، اَتھی اَسہِ کھیوٚو بَتہٕ۔ یِتھَے کٔنۍ سوال نمبر 5 یُس چھُ، سُہ چھُ، کامبُل چھِ جِگرٕچ بٮ۪مٲرۍ۔ یِتھَے پٲٹھۍ پٔرِو خٲلی جایہِ۔ تہٕ گۄڈٕنٮ۪تھ چھِ اَنتَم روز چھِ أنٛدرَمَن ہٕنٛز بٮ۪مٲرۍ۔ اَنتَم روز یُس یہِ چھِ، یہِ چھِ أنٛدرَمَن ہٕنٛز بٮ۪مٲرۍ۔ میوٚن چھِ ژَمہِ ہٕنٛز بٮ۪مٲرۍ۔ تہٕ میوٚن یُس چھِ، یہِ چھِ ژَمہِ ہٕنٛز بٮ۪مٲرۍ۔ یِتھَے کٔنۍ ترٛیٚیِم یُس چھِ، سِلہٕ چھِ سیٖنٕچ بٮ۪مٲرۍ۔ تہٕ سِلہٕ چھِ سیٖنٕچ بٮ۪مٲرۍ۔ ژاس چھِ شوٗسٕچ بٮ۪مٲرۍ۔ تہٕ ژاس یُس چھِ، یہِ ژوٗرمِس، شوٗسٕچ بٮ۪مٲرۍ۔ اَنیوٗ چھِ أچھَن ہٕنٛز بٮ۪مٲرۍ۔ ییٚتہِ سۭتۍ مۄکلے اَسہِ سوال نمبر 5 تہِ۔ وٕچھ سوال نمبر 6۔ جِنس ناوتن ہٕنٛدۍ ورتاو چھِ مُختٔلِف طریٖقو سپدان۔ مثلاً، یِم زُو زٲژ ہٕنٛدٮ۪ن نر ناوتن مُقابلہٕ چھِ مد ناوٕتۍ موجوٗد۔ یِم چھِ یَپٲرۍ کینٛہہ نر ناوٕتۍ تہٕ اَمِکۍ مد ناوٕتۍ چھِ یَپٲرۍ موجوٗد۔ مثال کے طور پر، کَٹھ، اَتھ یی مد ناوتَس منٛز گٔب، یِتھَے کٔنۍ داند، اَتھ یی گاو، یِتھَے کٔنۍ ہاپُت، اَتھ یی ہاپٕژ۔ ییٚتنَس یہِ کینٛہہ ناوٕ چھِ صرف بطورِ نر ورتاونہٕ یِوان۔ کینٛہہ ناوٕ چھِ تِم، یِم خٲلی چھِ یِوان ورتاونہٕ۔ مثلاً، نوٚمَن ناوتن چھِنہٕ مُقابلَس منٛز مد ناوٕتۍ۔ یِم چھِ کینٛہہ ناوٕتۍ، یِمَن چھِنہٕ مُقابلَس منٛز مد ناوٕتۍ کِہیٖنۍ۔ مثلاً، بُلبُل، پَتہٕ پونٛپُر، مۄہر، سَتُت۔ تہٕ یِم چھِ تِم ناوٕتۍ۔ تہٕ وٕچھ ییٚتنَس سوال، بۄنہٕ کَنہِ درجہِ ناوتیو منٛز ژٲرِو نر ناوٕتۍ تہٕ مد ناوٕتۍ۔ نر ناوتَس مُقابلہٕ لیکھِو مد ناوُت تہٕ مد ناوتَس مُقابلہٕ لیکھِو نر ناوُت۔ یعنی مذکر مونث چھُ اَسہِ لیکھُن۔ تہٕ یہِ چھُ اَسہِ وٕچھُن کہِ زِ مثال کے طور پر نر کُس چھُ تہٕ بیٚیہِ مد کُس چھُ۔ تہٕ نرَس چھُ لیکھُن مد تہٕ مدَس لیکھُن نر۔ تہٕ اَمیُک جواب چھُ اَسہِ بۄنہٕ کَنہِ لیوٚکھمُت۔ مثال کے طور پر یورٕ لیکھزِ، یورٕ چھِ نر ناوٕتۍ تہٕ یورٕ چھِ مد ناوٕتۍ۔ اورٕ چھِ کِتابہِ دُ شال، اَتھ کیٛاہ یی مدَس منٛز؟ شٲج۔ اِتھَے کٔنۍ کرٛال، اَتھ یی کرٛٲج۔ سوجو، اَتھ یی سال۔ کاندُر، اَتھ یِن کاندرِن یا کاندر باے۔ یِتھَے کٔنۍ زامتُر، اَتھ یی کوٗر۔ کۄکُر، کۄکر، لۄکُٹ، لۄکٕٹۍ، پٹھان، پٹھٲنۍ، رازٕ، رٲنۍ۔ تہٕ یِتھَے کٔنۍ پٔرۍزیو تُہۍ یہِ پانَے، تِکیٛازِ ویٖڈیو لوٚگ بوٚڑ گژھنہِ۔ تہٕ وۄنۍ یُس سوال چھِ، یہِ لیٖکھزیو برابر۔ وۄنۍ چھُ سوال نمبر 7، تَتھ کِتابہِ پٮ۪ٹھ دِتھ۔ سُہ چھُ، مثال وٕچھِتھ کٔرِو بۄنہٕ کَنہِ درجہِ ناوتیو تِتھ پٲٹھۍ جُملن منٛز استعمال، یُتھ فِکر ترِ زِ کُس ناوُت چھُ مد تہٕ کُس ناوُت چھُ نر معنیَس منٛز ورتاونہٕ یِوان۔ تہٕ ییٚمیُک جواب چھُ اَسہِ بۄنہٕ کَنہِ لیوٚکھمُت۔ مثال کے طور پر کوکِل، یُس تۄہہِ کِتابہِ پٮ۪ٹھ چھُ دِتھ، کوکِل چھُ اکھ خوٗبصوٗرت وُڑوُن جانور تہٕ یہِ چھُ مد ناوُت۔ یِتھَے کٔنۍ ٹھوٗل، ٹھوٗل چھُ اکھ طاقتور غذا، یہِ چھُ نر ناوُت۔ یِتھَے کٔنۍ نوٚٹ، نوٚٹ چھُ آبہٕ سۭتۍ بُکہٕ، یہِ چھُ نر ناوُت۔ ناگ، ناگ چھُ واریاہ صاف، یہِ چھُ نر ناوُت۔ ژوٗنٛٹھ چھُ مَزٕدار تہٕ رَسدار، یہِ چھُ نر ناوُت۔ ٲر، ٲر چھُ ژوٚک، یہِ چھُ نرناوُت۔ تہٕ یِتھَے کٔنۍ پٔرِو تُہۍ برونٛٹھ۔ یِتھَے کٔنۍ پٔرِو پانہٕ، تِکیٛازِ ویٖڈیو لوٚگ واریاہ بوٚڑ گژھنہِ۔ یِتھَے کٔنۍ پٔرۍزیو تُہۍ یہِ۔ تہٕ ییٚتہِ نَسا مۄکلے اَسہِ ییٚمہِ ساتہٕ سٲلِم سوال جواب۔ اِنشاء اللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔